ہۄ زٔمیٖن ہن ہوٚتٮ۪ن، وۄنۍ ژھٕنو تیٚلہِ سۄے کٕنِتھ تہٕ کرو وۄنۍ ییٚلہِ ژےٚ دِل لوٚگمُت چھُے تٔتتھٕے تہٕ۔ اَسہِ چھَنہ تِژٕے زٔمیٖن ہن۔ تہٕ وۄنۍ۔ اَدٕ اگر أسۍ اَتہِ ژھٕنو کٕنِتھ، أسۍ کوٚت گژھو پَتہٕ؟ أسۍ کیٛاہ کرو پَتہٕ؟ وۄنۍ کیٛاہ کرو؟ یہِ آسہِ رۄبَس لیکھِتھ یی تہٕ۔ نہ، نِندٕر کیٛاہ چھےٚ ترٛٲومٕژ بَتہٕ جِنہٕ؟ کیٛاہ حظ؟ یِمَن گُپنَن ترٛٲوزِ یہِ گاسہٕ لوو۔ مےٚ ترٛووُکھ۔ کَتہِ حظ چھُ ترٛوومُت؟ بہٕ اورٕ آوُس گۄڈٕنٮ۪تھ، گۄڈٕنٮ۪تھ ترٛوو مےٚ تِمنٕے گاسہٕ۔ اَدٕ ژٕ کیٛازِ اورٕ وَدان ہیوٗ؟ وَدان کیٛازِ چھُسَے؟ تِم چھِ فاقَے تھٔمٕتۍ۔ اچھا۔ جانہٕ مرگہٕ۔ ژٕ گٔیوکھ نا ہور، تَتہِ کیٛاہ ووٚن ہے؟ تَتہِ کیٛاہ اَنہِ نے؟ وۄتھ تھوٚد، گۄڈٕ اَن ترٛیش دام۔ وۄتھ تھوٚد، پَتہٕ ہا وَنَے، وۄتھ تھوٚد۔ ترٛیش۔ بیٚیہِ اَن جٔجیٖر اورٕ۔ رَٹہٕ۔ ہے، ٹھیٖک اوس، یَتھ کیٛاہ چھُتھ ژےٚ یہِ کوٚرمُت؟ مےٚ کیٛاہ کوٚرُس؟ یہِ تہِ چھُتھ ژےٚ اوٚنمُت پھٕٹرٲوِتھ ییٖتسٕے کالَس اورٕ۔ ژٕ، بہٕ چھُس دَپان، بٔنی کیٛاہ ژےٚ، کَر گژھکھ ژٕ بوٚڑ؟ ژٕ روٗدُکھ دۄہ کھۄتہٕ دۄہ چھُکھ شُر گژھان، بہٕ چھُس دَپان، خانٛدر کَرَے ژےٚ۔ کیٛاہ کَرَے خانٛدر؟ ژٕ نَے یہِ اوس سُدھریومُت۔ پھُٹمُتُے۔ کَتہِ کیٛاہ چھُتھ اورَے اوٚنمُت پھٕٹرٲوِتھ؟ بیٚیہِ چھُکھ اَپُز وَنان۔ پھُٹمُتُے۔ بیٚیہِ چھُکھ اَپُز وَنان، اَپزِنۍ جامہٕ چھِنَے نٲلۍ ژھٕنمٕتۍ۔ چےٚ جلدی وۄنۍ ترٛیش۔ یہِ وٕچھ، گُدرووُتھ کیٛاہ ژےٚ؟ سارنٕے چیٖزَن ژھُنُتھ ژےٚ فان کٔرِتھ۔ 50 لَٹہِ چھے ژےٚ اَکھ اَکھ کٲم پٮ۪وان وَنٕنۍ۔ یورٕ دوٚپُے ژےٚ ترٛیش دام تہٕ جٔجیٖر اَن۔ اورٕ چھُ پَکناوان صرف ترٛیش۔ ہے، بہٕ چھُس دَپان، بٔنی کیٛاہ چھےٚ؟ ہے، یہِ ژھٕنہٕ سٕنٛدۍ پٲٹھۍ چھُکھ وٕچھان اورٕ۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، تۄہہِ چھُو آسان نیٚبرِم شرارت، تُہۍ کَتھ چھانٛٹان اَسہِ؟ نیٚبرِم شرارت کیٛاہ چھُ؟ أسۍ چھِنہ اِنسان، چھِنہ؟ کیٛاہ چھُکھ یورٕ اَکھ اَکھ کٲم چھےٚ پٮ۪وان 50 لَٹہِ وَنٕنۍ؟ تَماکہِ سۭتۍ کیٛاہ گژھی ژےٚ؟ مَچہِ حظ۔ ژٕ وَن تہٕ مےٚ، ژےٚ ما دِژٕے ہُمو مرژٕوانٛگن ژیٚٹِنۍ؟ ژٕ چھُکھ اورٕ تِتھ تَمے تیٖزِتھ۔ ووٚنُے کیٛاہ ژےٚ تِمو؟ ژٕ وَن مےٚ۔ ووٚن ہے کیٛاہ ہو؟ مرژٕوانٛگن ژیٚٹِنۍ دِنَے، پَتہٕ دِنَے کارٮ۪ن مَتھنَے أڑ ہن۔ کیٛاہ ووٚن ہے؟ دَپان چھی 10 لَچھ رۄپیہِ سۄن تہٕ 10 لَچھ رۄپیہِ نقد۔ ژےٚ کیٛاہ ووٚنتھکھ؟ بہٕ کیٛاہ وَنَکھ؟ مےٚ باسان، مےٚ دوٚپُکھ، ؤلِو وٕچھو، سہلٕے چھُ۔ کیٛاہ وٕچھکھ؟ ژےٚ وَنیو مےٚ گۄڈَے، بہٕ نہ کَرٕ نہٕ خانٛدرٕے، مےٚ چھُ کَرُن خانٛدر، بہٕ مانہٕ نہٕ وۄنۍ کینٛہہ۔ پونٛسہٕ کَتہِ چھی؟ پونٛسَے ییٚلہِ نہٕ۔ مےٚ چھا پَتہ زٔمیٖن کٕن تہٕ۔ تیٚلہِ؟ تیٚلہِ چھَنہٕ مےٚ پَتہ، مےٚ وَنیوے گۄڈَے بہٕ کَرٕ نہٕ خانٛدر۔ مےٚ آیے وۄنۍ سۄ پَسنٛد، مےٚ چھُ کَرُن خانٛدر تٔمۍ سٕے سۭتۍ۔ اچھا، وۄنۍ چھے ہۄ زٔمیٖن ہن ہوٚتٮ۪ن، وۄنۍ ژھٕنو تیٚلہِ سۄے کٕنِتھ تہٕ کرو وۄنۍ ییٚلہِ ژےٚ دِل لوٚگمُت چھُے تٔتتھٕے تہٕ۔ اَسہِ چھَنہ تِژٕے زٔمیٖن ہن۔ تہٕ وۄنۍ۔ اَدٕ اگر أسۍ اَتہِ ژھٕنو کٕنِتھ، أسۍ کوٚت گژھو پَتہٕ؟ أسۍ کیٛاہ کرو پَتہٕ؟ وۄنۍ کیٛاہ کرو؟ یہِ آسہِ رۄبَس لیکھِتھ یی تہٕ وۄنۍ کَتہِ اَنَے بہٕ؟ چھِ ما؟ أکہِ بیکار بیٚہنہٕ کھۄتہٕ آسٮ۪کھ نا کُنہِ جایہِ کامہِ گوٚمُت، نِندٕر ٲسٕکھ پھٕکناوان۔ وۄتھ وۄنۍ نیر وۄنۍ۔ اچھا۔ وۄنۍ کیٛاہ، وۄنۍ چھُو نہٕ تۄہہِ بَنان یورٕ کٮ۪ن شُرٮ۪ن کینٛہہ وَننُے، تُہۍ چھِو دَپان مٲلی چھِ مَتان جِن ہی۔ السلام علیکم فیصل صٲب۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ؟ شُکُر، شُکُر خۄدایَس۔ کیٛاہ کران؟ ییٚکیٛاہ بِہِتھ، یِم مٔہنی ٲسۍ گُڈٲے کران، یِمنٕے نظر۔ تۄہہِ چھُو گُہہ وُہہ چھوٚکمُت یَتھ نا؟ آ، ترٛووُس ہے، گُہہ تہِ ترٛووُس۔ دوا چھُو حظ کوٚرمُت؟ دوا ہے کوٚر یَوٕ۔ اچھا۔ تۄہہِ چھُو حظ مُبارک، تۄہہِ چھُو تٔمِس بیٚنہِ کوٚرمُت؟ آ، سلامت، سلامت، کوٚرُس ہے، کوٚرُس۔ کَتہِ چھُوس کوٚرمُت؟ سُہ اوس ییٚمِس مٲلِس یار، تٔمۍ سٕے نیٚچِس سۭتۍ کوٚرُس۔ تِمَے شِکَس لَت، کٕمَن شِکَس لَتَن چھُوکھ کوٚرمُت؟ ہے، کیٛاہ وَنَے، مٲلِس وَنیو، تٔمِس چھِنہ زیادَے دیٖندار۔ ہے، لَفنٛگ چھُ سُہ لٔڑکہٕ، تیوٗت لَفنٛگ چھُ سُہ۔ تٔمِس وَنیو، مٲلۍ ما مون۔ اچھا۔ وۄنۍ تھوٚو مےٚ تِمَن شرطا اَکھ تہٕ مےٚ چھُنہٕ باسان سُہ ہیٚکہِ پوٗرٕ کٔرِتھ۔ کیٛاہ تھوٚوُکھ شرط؟ تٔمِس تھوٚو مےٚ 10 لَچھَن سۄن تہٕ 10 لَچھ۔ تیٚلہِ چھُوس کوٚرُن اَصٕل، سُہ وُترِ نہٕ کینٛہہ۔ مےٚ چھُنہ باسان، مےٚ تٔتی باسیو، سُے نرمیو تٔتی۔ تِم چھِ شِکَس لَت، باقٕے چھُوا ٹھیٖک؟ شُکُر، شُکُر۔ بہٕ نیرَے تیٚلہِ، میون۔ ہے، بہٕ تہِ نیرٕ اوٗرۍ، پٔکِو۔ ؤلِو تیٚلہِ۔ بیٚیہِ ٲس مےٚ کَتھ اَکھ وَنٕنۍ نا۔ اچھا۔ تِمَن نہ حظ ؤنۍزیو میون۔ ہے نہ سا، تِژھ کَتھ چھَنہٕ۔ آ، یِتھ وۄنۍ اَسہِ پَتہٕ لَڑٲے گژھِ نا۔ ہے نہ سا، مےٚ ٲس نا پَیی یہِ رِشتہٕ ہیٚکہِ نہٕ گٔژھِتھ، اس لیے تھوٚو مےٚ تِمَن بوٚڑ یہِ شرط نا۔ اَہَن حظ، آ۔ وۄنۍ مٲلِس ماجہِ ہُنٛد پٮ۪وان مانُن، وۄنۍ کیٛاہ یہِ کوٚروٕ تۄہہِ اَصٕل، مگر ؤنۍزیوس نہٕ میون حظ۔ وَلہٕ حظ، کینٛہہ چھُنہٕ پَرواے۔ باقٕے چھُو ٹھیٖک؟ شُکُر۔ کیٛاہ سا گوٚبُر، آوکھا؟ تا ہِشی کَتھا۔ کیٛاہ حظ؟ تا کَتھٕ کَرنایَتھ لُکَن اَتھِ۔ اورٕ سٲری وَنان، کٕمَن شِکَس لَدَن ہٕنٛدۍ کوٚروٕ أمِس بیٚنہِ۔ کٔمۍ ووٚنُے؟ تا سٲری لُکھ ہا کَتھٕ کَران۔ تہٕ گوٚو کیٛاہ تۄہہِ ہاو، گوٚو کیٛاہ تۄہہِ؟ تَلہ خۄدایَس کھوٗژِو۔ تا کیٛاہ، عزتہٕ رَژھ کھنٛڈ ٲس سۄ تہِ وٲجِتھ ژےٚ۔ ژٕ اچھا، ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ اَسہِ چھُ یہِ خۄدایَس حوالہٕ مکان چھُ، گاڑِ زٕ چھِ، زٔمیٖن زِراعت چھِ، یہِ اوس اَسہِ اورَے سۭتۍ۔ گوٚبرا، ژےٚ چھےٚ پَے، ییٚلہِ مےٚ چھُنہ خانٛدر کوٚرمُت، مان، یِمَن چھُ توتہِ آز کینٛہہ، عبدالرحیٖم نہِ مےٚ اوس نہٕ کِہیٖنۍ۔ ژٕ وٕچھ چانہِ ماجہِ کوٗتاہ ساتھ دیُت مےٚ، تٔمۍ جنت گارنہِ کوٗتاہ ساتھ دیُت مےٚ۔ مان وٕنکٮ۪ن وٕچھ سورُے دُنیا، مان سورُے چھُم کمٲیِتھ تھوٚمُت چانہِ خٲطرٕ، چانہِ أمِس کورِ ہِنٛدِ خٲطرٕ۔ بہٕ چھُس دَپان، اگر نہٕ ژےٚ تِمن یہِ ڈِمانٛڈ کرییَتھ نہ، مان مےٚ اوس نہٕ ییٖژ پیٖنٛژ تِہِنٛز ضوٚرَتھ۔ کیٛاہ؟ مان میون، تِمن دَپو۔ کر سا، چلو، یہِ خۄش گژھی کر۔ ژےٚ چھے ہِشی کتھا۔ اُف، اے خۄدایا، کوٚت ووت یہِ دُنیا؟ آز چھِ رۄپیَن پتہٕ پتہٕ سٲری گٔمٕتۍ فنا۔ کٲنٛسہِ چھُنہٕ خۄدا یاد، کٲنٛسہِ چھُنہٕ دیٖن یاد۔ یہِ چھُنہٕ بنہِ کینٛہہ یِمن۔